ڈائس پر جلوہ فرما جملہ علماء کرام و مبلغین کاروان اسلامی انٹرنیشنل و منتظمین جلسہ ہذا، بزرگان دین و ملت، نوجوان دوستو، ٹاٹھیو عزیز بچو، پردہ نشین ماجو بینیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ فاحسن الجزا۔ امہِ برونٛہہ بہٕ کرٕ پننٮ۪ن گُزٲرِشاتن ہُنٛد ابتدا۔ ییٚتہِ چھُ اَسہِ یِہُنٛد اَسہِ مایِک سسٹم چھُ، یِم تہِ چھِ وٕنکیٚن یہِ پروگرام لایِو کران۔ تَمہِ علاوٕ چھِ یِم اَسہِ تحریٖکٕکۍ پیج چھِ، تِمن پٮ۪ٹھ تہِ یہِ لایِو وٕنکیٚنَس چلان۔ اَمہِ ورٲے یِم باقٕے موبایل فون اَتھس کٮ۪تھ تھٲوِتھ چھِ، یِم تھاوان برائے کرم پنٕنۍ موبایل فون بنٛد۔ ییٚمِس شوق آسہِ، بہٕ وٕچھِ بیٚیہِ یہِ پروگرام، سُہ ہیٚکہِ گرِ سانہِ کاروان اسلامیُک پیج تہِ اوپن کٔرِتھ، یا یِم اَسہِ یہِ مایِک سسٹم ییٚتہِ چلاوان چھِ، یِہُنٛد پیج تہِ اوپن کٔرِتھ۔ منٛزٕ کرِ نہٕ بلا ضروٗرت کانٛہہ ڈسٹرب کینٛہہ۔ سٲری تھاوان باقٕے موبایل فون چندس، یِمنٕے دۄن ترٛٮ۪ن چھُ اجازت، یِم تھاوان پنٕنۍ موبایل چالو، تاکہِ پروگرامس اندر گژھِ نہٕ کانٛہہ تہِ ڈسٹربنس یِنۍ۔ اللہ تعالیٰ کٔرِن تۄہہِ تمامن اتھ جزائے خیر عطا۔ آمین۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ الحمد لله، الحمد لله الذي هدانا وما كنا لنهتدي لولا أن هدانا الله. والصلاة والسلام على حبيبنا ونبينا شفيعنا مولانا محمدا عبده ورسوله. صلى الله تعالى عليه وعلى آله وصحبه أجمعين. أما بعد، فاستعذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تلك الرسل فضلنا بعضهم على بعض، منهم من كلم الله ورفع بعضهم درجات. وقال تبارك وتعالى في شان حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔتِم برٛونٛہِم دٔچھِنۍ کھووُر سٲری ترٛاوان زبان یَلہٕ۔ رحمتُک نبی ترٛاوِ رحمتٕکۍ دروازٕ یَلہٕ۔ بآوازِ بُلند سٲری اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه سيدنا محمد وبارك وسلم. ییٚمِس یوٗتاہ لوٗکھ محبت تیوٗت بڑِ بڑِ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا رسول الله. والسلام عليك يا حبيب الله. الله صلى عليك يا رسول الله. حضرت علامہ مولانا گلزار احمد شیدائی صٲب، ناظم تبلیغ کاروان اسلامیہ جموں کشمیر، یِمو اوٚن تشریف۔ یِہُنٛد یی اَسہِ میانہِ پتہٕ صدارتی خطبہٕ انشاءاللہ۔ سُہ علمی روحٲنی خطاب کٔرِو تُہۍ میانہِ گُزٲرِشاتو پتہٕ سماعت۔ اللہ تعالیٰ دِیِن اَسہِ تمامن ہُنٛد بوٗزِتھ اَتھ پٮ۪ٹھ عمل کرنُک توفیق۔ بہٕ پرٕ نعت شریفٕکۍ کینٛہہ مصرع، اَمہِ پتہٕ کینٛہہ گُزٲرِشات، اَمہِ آیات مبارکٕکۍ حوالہٕ یۄس مےٚ خطبس اندر تلاوت کٔر۔ اگر تُہۍ تہِ مےٚ سۭتۍ نعت پٔرِو، تیٚلہِ ؤنِو بڑِ لَٹہِ یا رسول اللہ۔ اَتھٕ نٮ۪بر کٔرِتھ وَن یا رسول اللہ۔ سُے آباد ییٚمِس آسہِ نگاہ محمد۔ سٲری ؤنِو، چھُ سُے آباد ییٚمِس آسہِ نگاہ محمد۔ صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وأولياء أمته وعلماء أهل سنته وشريعته وطريقته ومعرفته أجمعين، وعن سيدنا وسندنا وحامينا ومأوانا وملجأنا الشيخ محي الدين الشيخ سيد شاه عبد القادر۔ اولاً چھُس بہٕ تۄہہِ پننِس امیر اعلیٰ پیرِ طریقت فقیرِ ملت الشیخ غلام رسول حامی صاحب دامت برکاتہم العالیہ سٕنٛدِ طرفہٕ یہِ کامیاب کانفرنس منعقد کرنس پٮ۪ٹھ مبارکباد پیش کران۔ اللہ رب العزت کٔرِنۍ یہِ تُہنٛز محنت کوٗشش پننہِ بارگاہ اندر قبول۔ یِمو ییٚمہِ پروگرام خٲطرٕ کوٗشش کٔر، محنت کٔر، تگ و دو کٔر، پروردگار کٔرِنۍ تِہنٛدِس نارس تہِ گُلزار۔ چونکہ ییٚتہِ چھِ محترم شیدائی صٲب تشریف فرما، یِم زن مےٚ پتن پننہِ نوٗر برتِ خطاب سۭتۍ اَسہِ تمامن ہٕنٛدۍ دِل محظوظ کرن۔ لیکن مختصر لمحاتس روزٕ بہٕ تۄہہِ برونٛہہ کنہِ کھڑا۔ مختصر تہٕ جامع کلمات ہٮ۪تھ یہِ نیت ہیٚتھ، اللہ رب العزت کرِ میانہِ زبٲنۍ پٮ۪ٹھ کلمۃ الحق جٲری، یِم اولاً میانہِ خٲطرٕ، ثانیاً تُہنٛدِ خٲطرٕ ذریعہ نجات تہٕ ذریعہ ہدایت بنن۔ چونکہ کانفرنس چھےٚ شاہ ہمدان علیہ رحمت و رضوان کانفرنس، یتھ منٛز کاروان اسلامی انٹرنیشنل مایہ ناز علماء دین برابر صبحٕے پٮ۪ٹھ تۄہہِ وُنیُک تام محظوظ روٗدۍ کران، یِمو زن مختلف گوشن پٮ۪ٹھ یتھ لب کشٲیی کٔر۔ بہٕ تہِ کرٕ کما حقہ کینٛہہ کلمات اَمے نیت عرض، پروردگار کر اَسہِ سٲنِس نارس تہِ گُلزار۔ مختلف موضوعات بوٗزِو تۄہہِ، شاہ ہمدان علیہ رحمت و رضوان سٕنٛدِ زندگی، یِہٕنٛز لائف، یِہٕنٛز سیرت حوالہٕ تہِ، باقی باقی موضوعات تہِ۔ بہٕ کرٕ تھوڑا بہت یہِ کلمات اَمہِ آیاتِ مبارکہ کہِ پس منظر حوالہٕ عرض۔ اللہ تعالیٰ کٔرِنۍ از تمامن ہٕنٛدۍ حاجت روا۔ مےٚ کٔر سورہ بقرہ شریفٕچ اکھ آیت مبارکہ تلاوت، امیُک جُز اکھ تلاوت۔ پروردگار عالمین فرمان، سٲری پٔرِو بڑِ بڑِ، اعوذ باللہ من الشیطان الرجیم۔ صبحٲے 9 بجہِ پٮ۪ٹھ ووت یہِ انتظارس، ٲخری لمحات چھِ محفلہِ ہٕنٛز سماعت ترٛاو یلہٕ۔ پروردگار ترٛٲوی از مغفرتٕکۍ دروازٕ یلہٕ۔ بڑِ بڑِ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ تلک الرسل فضلنا بعضهم علی بعض۔ پروردگار عالمین فرماوان اتھ آیت مبارکس اندر، چونکہ امہِ آیتہِ برونٛہہ چھُ اللہ رب العزت مختلف نبیین ہُنٛد بیان اتھ سورہ شریفس اندر کران۔ تۄہہِ چھا توجہ سارنٕے؟ بڑِ ؤنِو سبحان اللہ۔ ابراہیم صٲبُن بیان، موسیٰ صٲبُن بیان، عیسیٰ صٲبُن بیان، باقین جلیل القدر پیغمبران عظامن ہُنٛد بیان چھُ پروردگار اتھ 251 آیتس تامتھ کران سورہ بقرس اندر۔ پروردگار چھُ امہِ پتہٕ فرماوان، دوٚپُن، تلک الرسل، یِمو رسولو منٛز۔ سبحان اللہ۔ میں نے جن رسول کا تذکرہ میں نے ابھی تک کیا، ان رسولوں میں سے، سبحان اللہ، تلک الرسل، یِمو رسولو منٛز، فضلنا بعضهم علی بعض، تیٖژ اَسہِ فضیلت أکِس رسولس بیٚیِس رسولس۔ سبحان اللہ۔ یعنی مےٚ کوٚر أکِس نبی سُنٛد تذکرہ، بیٚکِس نبی سُنٛد تذکرہ، لیکن قرآن ونان، تلک الرسل، ان رسولوں میں سے، فضلنا بعضهم علی بعض، ہم نے ایک کو دوسرے پہ فضیلت عطا کی۔ منهم من کلم اللہ۔ سبحان اللہ۔ ان میں سے کوئی ایسا ہے جس نے اللہ کے ساتھ کلام کیا؟ بڑِ ون سبحان اللہ۔ ان میں سے کوئی ایسا ہے جس نے اللہ کے ساتھ کلام کیا؟ لیکن خدا ونان، منهم من کلم اللہ ورفع بعضهم درجات۔ یِمو نبیو منٛز، یِمو رسولو منٛز، یِمن ہُنٛد تذکرٕ مےٚ اوٚتامَتھ کوٚر، پروردگار عالمین فرماوان، ان میں سے میں نے ایک کو دوسرے پہ فضیلت عطا کی، لیکن اے میرے بندو، اللہ کا فرمان ہے، اے میرے بندو، ایک کو میں نے دوسرے پہ فضیلت عطا کی، کانٛہہ چھُ سُہ ییٚمۍ مےٚ سۭتۍ کلام کوٚر، لیکن فرماوان، ورفع بعضهم درجات۔ کانٛہہ چھُ سُہ ییٚمۍ مےٚ سۭتۍ کلام ہیٚٹھ، سبحان اللہ۔ اکھ نبی چھُ سُہ، ییٚمِس بیٚیِس پٮ۪ٹھ فضیلت عطا کٔر۔ کٲنٛسہِ کوٚرمَس سۭتۍ کلام، کٲنٛسہِ کوٚرُم حُسن عطا، کٲنٛسہِ کوٚرُم بدل جمال عطا۔ دوٚپُن، لیکن اکھ شان وول دیُت بہٕ سوزُم سُہ، ییٚمہِ سٕنٛدۍ بے شمار درجات کٔرِم بُلند۔ سبحان اللہ۔ اتھ فرماوان مفسرین کرام، علامہ قرطبی فرماوان، علامہ اسماعیل حقی فرماوان، علامہ آلوسی روح المعانیس اندر فرماوان، اب کس نے کس کے درجات بلند کیے؟ سبحان اللہ۔ اس میں کس بات کی طرف اشارہ ہے؟ اللہ نے کس کے درجات بلند کیے؟ اور کتنے درجات بلند کیے؟ فرماوان، اگر وۄنۍ یہِ چھُے بوزُن، کٔمۍ سٕنٛدۍ درجات کٔرۍ پروردگارن بُلند تہٕ کۭتیاہ کٔرِن بُلند؟ دوٚپُن، ییٚمۍ سٕنٛدۍ بُلند کٔرِن، سُے ہا گوٚو ختمِ رسول پاک۔ ہسا پٔتِم ترٛٲیِو زبان از یَلہٕ، بڑِ بڑِ ؤنِو ختمِ پادشاہ خاک در تاج سر۔ یعنی پروردگار عالمین أمِس متعلق فرماوان، دوٚپُن، ییٚمۍ سٕنٛدۍ درجات مےٚ بُلند کٔرۍ، دوٚپُن، سُے ہا گوٚو دۄن جہانن اَندر ساسن عالمن ہُنٛد سردار، شیٚن جماعتُک ذمہٕ دار، چون تہٕ میون محبوب پیغمبر جناب محمد۔ دوٚپُن، وۄنۍ چھُ سوال، کۭتیاہ درجات کٔرِن بُلند؟ کۭتیاہ درجات کٔرِن بُلند؟ خدا ونان، مےٚ کٔرۍ درجات بُلند۔ کۭتیاہ درجات کٔرۍ پروردگارن بُلند؟ دپان، عالمی اعدادس منٛز چھُنہٕ کانٛہہ عددٕے سُہ۔ عالمی اعدادس منٛز چھُنہٕ کانٛہہ عددٕے سُہ، یتھ منٛز اللہ تعالیٰ وضاحت ہیٚکہِ کٔرِتھ، یوٗتاہ کوٚرُن نبی سٕنٛدۍ درجات بُلند، بلکہِ ییٚتہِ عالمی اعداد پتھر چھُ پٮ۪وان، تمہِ کھۄتہٕ زیادٕ کٔرۍ خداین نبی سٕنٛدۍ درجات بُلند۔ سبحان اللہ۔ بڑِ ون سبحان اللہ۔ سبحان اللہ۔ عالم اعداد میں کوئی عدد ایسا نہیں جو اس بات کی دلالت کرے کہ اللہ نے حضور کے درجات کتنے بلند کیے۔ ما فوق الاعداد، اللہ نے حضور کے درجات بلند کیے۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ اب ہم کیسے ناپ سکتے ہیں حضور عالی شان، اعوذ باللہ من ذالک؟ قرآن ونان سورہ بقرہس منٛز، ورفع بعضهم درجات۔ درجات کٔرۍ اللہ تعالیٰ نبی سٕنٛدۍ بُلند، مگر کۭتیاہ؟ تتھ چھُنہٕ شمارا۔ بڑِ پہمتھ ون، تتھ چھُنہٕ شمارا۔ کۭتیاہ درجات پروردگار عالمینن بُلند کٔرۍ کائنات کِس نبی رحمت صلی اللہ علیہ وسلم۔ اچھا، توجہ سارنٕے۔ بڑِ ون اکہِ لٹہِ سبحان اللہ۔ سبحان اللہ۔ ییٖتیٛاہ درجات پروردگار عالمینن بُلند کٔرۍ جناب محمد رسول اللہ۔ آیت مبارک چھِ سورۃ آل عمران، آیت نمبر 81 تہٕ 82 اندر۔ سٲری پٔرِو بڑِ بڑِ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ عالمی اعدادس منٛز چھُنہٕ کانٛہہ یُتھ عددا ییٖتیٛاہ نبی سٕنٛدۍ درجات کٔرۍ بُلند ذاتِ پاکِ حضرت اللہ۔ پروردگار عالمین فرماوان سورۃ آل عمران یس اندر، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ پروردگار فرماوان، میانیو بندو، وۄنۍ کٔرِو سُہ وقت یاد، ییٚلہِ مےٚ وعدٕ ہیوٚت تمام نبیَن۔ بڑِ بڑِ ون سبحان اللہ۔ وعدٕ ہیوٚت تمام نبیَن، وَإِذْ أَخَذَ اللَّهُ، جب اللہ نے وعدہ لیا مِيثَاقَ النَّبِيِّينَ، لیکن وعدہ کن سے لیا؟ عام لوگوں سے اللہ نے وعدہ نہ لیا۔ کہا، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ، ییٚلہِ وۄنۍ وعدٕ ہیوٚت پروردگارن کٕمن؟ بڑِ ون کٕمن؟ نبیَن ہیوٚتُن وعدٕ، کیٛاہ وعدٕ ہیوٚتُن؟ لِمَا آتَيْتُکُم مِنْ کِتَابٍ وَحِکْمَةٍ، بہٕ ہسا دِمو تۄہہِ کِتاب تہٕ بیٚیہِ حِکمت۔ شاباش، بہٕ دِمو کِتاب تہٕ بیٚیہِ حِکمت۔ اَمہِ پتہٕ کیٛاہ؟ اَمہِ پتہٕ کیٛاہ چھُ لفظ؟ ثُمَّ جَاءَکُمْ رَسُولٌ۔ سبحان اللہ۔ پتہٕ آیہِ تۄہہِ کُن سُہ شانہٕ وول رسول۔ ہے، بڑِ پہمتھ وَن سبحان اللہ۔ سبحان اللہ۔ پھر تمہاری طرف روشن والا آئے گا۔ میانہِ پروردگار، اَسہِ کیٛاہ کَرُن؟ دوٚپُن، تۄہہِ ہا دِمو کِتاب تہٕ حکمت، لیکن یُس وۄنۍ شانہٕ وول پتہٕ یی، مصدق لما معکم، یہِ کینٛژھا مےٚ تۄہہِ دیُتوٕ، تتھ لگایہِ مۄہر رسول کریم۔ تُہنٛدِس یہِ کینٛژھا مےٚ تۄہہِ عطا کوٚرمو، اتھ لگایہِ تصدیقٕچ مۄہر محمد۔ ہے، مےٚ کُن تھٲیتو توجہ برائے کرم۔ وَن سبحان اللہ۔ سبحان اللہ۔ اتھ لگایہِ تصدیقٕچ مۄہر نبی رحمت صلی اللہ علیہ وسلم۔ فرمونا، اے میانیو نبی رسولو، لتؤمنن به ولتنصرنه۔ وۄنۍ اگر یہِ تُہنٛدسٕے دورس منٛز آو، تیٚلہِ ترٛٲیزیو پنٕنۍ نبوت پتھر، تیٚلہِ ہا بٔنۍزیو غلامِ محمد رسول اللہ۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ مرسلان، پیغمبران ما، ولین چھِ تاجداری۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ ہاتھ اٹھا کے ایک مرتبہ بولو، یا رسول اللہ، یا رسول اللہ۔ عاشق چھُ بر رویِ محمد، چھُ عالم زندہ از بویِ محمد۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ جوانو، وۄنۍ کیٛاہ رب وعدٕ ہٮ۪وان نبیَن؟ یہِ وعدٕ ما چھُ کُنہِ أکِس مُسلمانَس کِہیٖنۍ۔ ربِ کائنات وعدٕ ہٮ۪وان نبیَن، موسیٰ صٲبَس، عیسیٰ صٲبَس، ابراہیم صٲبَس، لتؤمنن به ولتنصرنه۔ تیٚلہِ ہا أنۍزیو ایمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کیٛاہ دیُت یورٕ وعدٕ؟ سبحان اللہ۔ سبحان اللہ۔ نبیو کیٛاہ دیُت جواب یورٕ؟ قال اقررتم۔ وۄنۍ پروردگارا، أسۍ چھِ اقرار کران۔ سبحان اللہ۔ أسۍ چھِ اقرار کران۔ أسۍ چھِ اقرار کران۔ اقررتم واخذتکم علی ذلکم اصری۔ قالوا اقررنا۔ قال فاشهدوا وانا معکم من الشاهدین۔ نبیو کوٚر اقرار، ربن ووٚنُکھ، بہٕ چھُس گواہ تہٕ تُہۍ تہِ روٗزِو گواہ۔ سبحان اللہ۔ اب یہاں پہ یہ نکتہ واضح ہو رہا ہے، عالمِ ارواحس منٛز چھُ نبیَن نبوت یِوان عطا کرنہٕ، لیکن نبوت عطا کرنہٕ خٲطرٕ چھُ شرط۔ کیٛاہ چھُ؟ شرط۔ بڑِ ؤنِو سا۔ شرط۔ اللہ رب العزت نبیوں کا نبوت عطا کر رہا ہے، لیکن کہا اس کے لیے شرط ہے۔ بلا تشبیہ، ریاستی اسمبلی منٛز چھُ آسان MLA یَس اوتھ تُلُن، حلف تُلُن۔ یہِ کَتھ پٮ۪ٹھ تُلان؟ ہندوستان کِس آیٖنَس پٮ۪ٹھ۔ تُہۍ چھِوا ہُشار؟ بلا تشبیہ، جب مجلس سجی ہوئی تھی عالمِ ارواح میں، 1,24,000 کم و بیش نبیوں اور رسولوں کا مجموعہ تھا۔ نبیوں کو نبوت کا حلف اٹھایا جا رہا تھا۔ یہ کہا، نبیوں، میں آپ کو نبوت عطا کروں گا، مگر شرط چھُ یہِ، بولیے، شرط چھُ۔ پروردگارا کیٛاہ؟ دوٚپنکھ، ییٚلہِ میون نبی یِیو۔ سبحان اللہ۔ ییٚلہِ میون نبی یِیو، ییٚلہِ میون تاجدار یِیو، قالوا اقررتم، تیٚلہِ حظ أنۍزیو ایمان۔ آ، تیٚلہِ أنۍزیو ایمان۔ بڑِ پہمتھ ؤنِو۔ ایمان۔ سبحان اللہ۔ تۄہہِ چھا توجہ سارنٕے؟ تیٚلہِ أنۍزیو ایمان۔ گوٚو نبیَن دِژٕکھ نبوت، ہے وَن سا بڑِ پہمتھ۔ نبوت۔ ییٚمِس تۄہہِ منٛز نیٚنٛدٕر کھٔژ، سُہ نیرِ نٮ۪بر، نٮ۪بر یی ہوا چٮ۪تھ۔ تُہۍ چھِو نا ہُشارٕے میکزِمم؟ ہسا یُس سُہ بڑِ وَنہِ سبحان اللہ۔ نبیَن دِژٕکھ نبوت پروردگارِ عالمیٖنن، لیکن شرط کیٛاہ؟ بڑِ وَن۔ شرط کیٛاہ؟ شرط چھُ یہِ، ییٚلہِ میون نبی کہ کونین میں انبیاء تاجدار، ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی، تاجداروں کا آقا ہمارا نبی، سب سے اعلیٰ ہمارا نبی، ہے بڑی شان والا ہمارا نبی، ہے بڑی شان والا ہمارا نبی۔ خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ، اور رسولوں سے اعلیٰ ہمارا نبی، ہے بڑی شان والا ہمارا نبی، ہے بڑی شان والا ہمارا نبی۔ نعرۂ تکبیر۔ جوانو، وۄنۍ نبیَن نبوت دِنہٕ، لیکن شرط چھُ ایمان بذات جناب محمد۔ اوے چھُ علامہ ابن تیمیہ دقائق التفسیرس اندر رقم طراز۔ ؤنِو بڑِ لٹہِ سبحان اللہ۔ سبحان اللہ۔ بڑٕ عظیم نقطہٕ چھُ مےٚ تۄہہِ بیان کرٕنۍ، مگر منٛزٕ مہٕ کٔرۍتو ڈسٹرب کینٛہہ۔ علامہ ابن تیمیہ فرماوان، دپان یِہوٚے وعدٕ ہیوٚت موسیٰ صٲبن، یِہوٚے وعدٕ ہیوٚت عیسیٰ صٲبن، اے میانیو اُمتیو، اگر یتھ زمانس منٛز تاجدار لامکان آو، میٲنۍ نبوت ترٛٲیزیو پتھر، تُہۍ ہا أنۍزیو ایمان بذات جناب محمد رسول اللہ۔ علامہ ازرقی اخبار مکیس اندر لیکھان، امام فاکہی اخبار مکیس اندر لیکھان، دپان اوے موٗجوٗب ٲسۍ ہتہٕ بوٚدُے نبی یِم شام پٮ۪ٹھ ہجرت کٔرِتھ آے مکہ المکرمہ، کیونکہ انہوں نے سنا تھا جب آقا کی بعثت ہوگی تو مکہ میں ہی ہوگی۔ سبحان اللہ۔ ازرقی لیکھان، دپان اوے چھِ ہتہٕ بوٚدُے، ہے بڑِ پہمتھ ون، اوے چھِ ہتہٕ بوٚدُے نبیَن ہٕنٛز قبرِ مبارک مکہ شریفس منٛز موجود۔ سبحان اللہ۔ کیا یہ نبی انتظار میں تھے، سنا تھا آقا آنے والا ہے، جو مکہ میں تولد ہوں گے، وہ اپنا شہر چھوڑ کے مکہ آئے تھے مصطفیٰ کے انتظار میں۔ سبحان اللہ۔ ژٕ چھُکھا آز یتھ شاہ ہمدان کانفرنسہِ منٛز انتظارس؟ انشاءاللہ۔ نہ، سٲری چھِنا؟ چٲنۍ تہٕ میٲنۍ چھَنہٕ کتھٕے۔ فرماوان نبی ٲسۍ، وَن سا بڑِ۔ سبحان اللہ۔ کیٛاہ ٲسۍ؟ نبی۔ نبی ٲسۍ انتظارس۔ پنُن شہر ترٛٲوِتھ، یتھ منٛز اَنہِ مکس منٛز نبی تشریف، أسۍ گژھو تِہنٛدِ زیارت سۭتۍ مستفیض۔ سبحان اللہ۔ أنۍتو تشریف شیخ پرٛاران دیٖدارس، أنۍتو تشریف شیخ پرٛاران دیٖدارس، أنۍتو خبرا بیمارس۔ بولے یا رسول اللہ۔ یا رسول اللہ۔ نہ، تۄہہِ ما تھکاوٹ؟ تُہۍ چھِوا بیدارٕے سٲری؟ فرماوان یِم ٲسۍ انتظارس۔ وَن سا بڑِ، یِم ٲسۍ انتظارس۔ حضور اَنہِ تشریف۔ بڑِ وَن، حضور اَنہِ تشریف۔ پٔکِو برونٛٹھ کُن، عزیزو، میانیو جوانو، ابراہیم علیہ الصلوۃ والسلام، جلیل القدر نبی، ییٚلہِ خانہ کعبہ مۄکلووُن تعمیٖر کٔرِتھ۔ وَن سبحان اللہ۔ ییٚلہِ خانہ کعبہ تعمیٖر مۄکلووُن کٔرِتھ، پروردگار عالمینن فرمونس، "Oh my beloved, you constructed my home on this earth, on this world. I want to give you labor of this construction." اے میرے خلیل، میرا تو گھر آپ نے بنا دیا، وۄنۍ ساتھ گھر بناونس کیٛاہ گژھِ مزوٗر؟ سبحان اللہ۔ گھر بنووُن، خانہ کعبہ بنووُن، دوٚپنس، بول مزدوٗری کیٛاہ چاہیے؟ دپان، اتھ خواہس ہے، وَن سا بڑِ۔ ہے، بڑِ، بڑِ وَن، أمۍ سُنٛد چھُ سُہ وَنہِ بڑِ۔ میانہِ خۄداے۔ میانہِ خۄداے۔ نہ مجھے درہم کی ضرورت، نہ مال کی ضرورت، نہ کسی چیز کی ضرورت۔ اے میرے مولا، گھر تو میں نے آپ کا بنا دیا، لیکن دعا چھُ یکوے، ییٚمہِ سٕنٛدِ خٲطرٕ بہٕ تہِ سوٗزتھس۔ ییٚمہِ خٲطرٕ اولین آخرین سوٗزِتھ۔ پروردگار عالمین، سُہ شانہٕ وول سوٗزن میانیو اولادو منٛز۔ نعرۂ تکبیر۔ سُہ عظمت وول سوٗزن میانیو اولادو منٛز۔ لیکن فرماوان علماء کرام، فرماوان، یتھ خواز کنہِ پٮ۪ٹھ، یتھ خواز کنہِ پٮ۪ٹھ نبی ابراہیم اوس خانہ کعبہ بناوان، امِچ پراپرٹی، خصلت چھُ تۄہہِ بوٗزمُت، یہِ اوس پانے تھوٚد تہِ کھسان۔ ییٚمہِ ساتہٕ یہِ مۄکلٲو أمۍ بُلند کٔرِتھ، امِچ عمارت کھڑا کٔرِتھ، دیوار، وۄنۍ چھےٚ یہِ کھڑٕے یہِ خواز کٔنۍ۔ دپان، أمۍ ییٚلہِ دعا مونگ، یہِ کٔنۍ لٔج پانے پِگلٕنۍ۔ سبحان اللہ۔ وۄنۍ پامتھ وَن۔ سبحان اللہ۔ یہِ کٔنۍ لٔج پانے پِگلٕنۍ۔ اما کیٛازِ؟ دپان، اتھ پٮ۪ٹھ آو نا نبی سٕنٛدِ میٖلادُک دعا منٛگنہٕ۔ سبحان اللہ۔ بڑِ وَن سا، اتھ پٮ۪ٹھ آو نبی سٕنٛدِ میٖلادُک۔ وۄنۍ چھا بتہٕ لِفافہٕ ٹوٹھ کِنہٕ نبی سُنٛد لول؟ نبی سُنٛد لول۔ تیٚلہِ ترٛٲیِو سورُے چیٖز پتھر، پنُن ذہن تھٲیِو روضہ رسولس کُن۔ اتھٕ نٮ۪بر کٔرِتھ ؤنِو وۄنۍ، یا رسول اللہ۔ ابراہیم علیہ الصلوۃ والسلام دعا مونگ۔ دپان، از تامتھ ٲسۍ ابراہیم سٕنٛدۍ پاے لچھ پوٚدٕے کنٮ۪ن لٔگمٕتۍ۔ صحیح چھا کِنہٕ نہ؟ ہمارا عقیدہ یہ ہے، اہل سنتُک عقیدٕ چھُ یہِ، تِم تہِ بنے شعائر اللہ، لیکن کسی پتھر کے متعلق اللہ نے یہ فرمان جاری نہ کیا۔ یہِ کٔنۍ لگٲیِو سا خانہ کعبس منٛز، لیکن جس پتھر پہ مصطفیٰ کے میلاد کا تذکرہ کیا گیا، اللہ نے کہا، یہ پتھر، یہِ کٔنۍ نہ کٔرۍزیون نٮ۪بر کِہیٖنۍ، یا تھٲیزیون خانہ کعبس برونٛٹھ کنہِ۔ کیونکہ جب حاجی حج کرنے کے لیے آئے، طواف کعبہ کو مکمل کرنے کے بعد، واتخذوا من مقام ابراہیم مصلیٰ، ییٚلہِ اتھ جایہِ نمازس رکعت پرِ طواف گژھس قبول۔ اچھا، توجہ سارنٕے۔ کیازِ اتھ کنہِ پٮ۪ٹھ کیٛاہ آو منٛگنہٕ؟ دعا۔ نبی سٕنٛدِ میٖلادُک۔ اب جس پتھر میں مصطفیٰ کے میلاد کا دعا مانگا گیا۔ دپان، سۄ کٔنۍ روٗز نہٕ کٔنۍ کِہیٖنۍ، سۄ ہسا لٔج پِگلٕنہِ۔ کٔنۍ لٔج۔ ییٚلہِ کٔنۍ پِگلہِ نبی سٕنٛدِ میٖلاد کہِ دعا سۭتۍ۔ سبحان اللہ۔ ژٕ مےٚ کۭژاہ بدبختی، اَسہِ چھُنہٕ نبی سُنٛد میٖلاد بوٗزِتھ یِمن سیاہ دِل گوٚمُت۔ وۄنۍ چھِ از تمام، از گٔژھ ییٚمہِ محفِل منٛز سٲنۍ دِل تہِ ٲبی آب گژھٕنۍ۔ از گٔژھ سانٮ۪ن دِلن ہٕنٛز غفلت دوٗر گژھٕنۍ۔ ؤنِو بڑِ ہردم سنائی تمنا تہٕ شوق یہِ آرزو، کانٛہہ کٲم گژھو نہٕ آسٕنۍ کینٛہہ۔ 24 گٲنٛٹن گوٚژھ نبی سُنٛد نعت میانہِ زبانہِ پٮ۪ٹھ آسُن۔ سُہ کڑِ اتھٕ نٮ۪بر بڑِ وَنہِ، یا رسول اللہ۔ گوٚژھ میانہِ کار کٕہٕنۍ چیٖز نہٕ ییٚمِس اگر تۄہہِ ہُریومُت آسہِ، بعد از اختتام یِم روزن نیٚبرٕ کنہِ، نیٚبرٕ کنہِ کٔرِو تُہۍ ڈسٹربیوٗٹ، مگر ییٚتٮ۪تھ نہٕ کِہیٖنۍ۔ نہ، تُہۍ چھِوا صحیح؟ تُہۍ چھِوا صحیح؟ چوٗنٛکہِ واریاہ کم ٹایم چھُ وٕنکیٚنَس مےٚ نِش۔ یِمن منٹن تھٲیِو تُہۍ توجہ، بہٕ کرٕ مختصر انشاءاللہ۔ ٹاپک کنکلیوڈ کرنٕچ کوٗشش، چونکہ یہِ چھُ گنٹہٕ وادن ہُنٛد موضوع۔ مگر ییٚتہِ چھُ آسان علماء کرام واریاہ تشریف فرما، یِمن تمامن ہُنٛد خیال تھٲوِتھ کرو أسۍ مختصر میں تبرکن بیٚیہِ کینٛہہ کلمات 5-10 منٹن عرض، مگر اتھ شرطس پٮ۪ٹھ تُہۍ چھِو بیدار۔ انشاءاللہ۔ کُس کُس؟ بڑِ بڑِ سبحان اللہ۔ عزیزو میانیو جوانو، آستانس آسو ابراہیم صٲبٕنۍ پاے لٔگمٕتۍ ہتھ بوٚدُے کنٮ۪ن۔ ہمارا عقیدہ یہ ہے، اہل سنت کا موقف یہ ہے، وہ بھی شاہ اللہ بن گئے، لیکن جس پتھر پہ نبی کے میلاد کا دعا مانگا گیا، پروردگارن دوٚپ یہِ کٔنۍ گژھِ نٮ۪بر یِنۍ کڑنہٕ کینٛہہ۔ 360 کنہِ آیہِ خانہ کعبہٕ منٛز نٮ۪بر کڑنہٕ، یِہوٚے یٲژ کٔنۍ آیہِ آنٛگنس منٛز تھاونہٕ۔ پروردگارا، وجہ کیٛاہ؟ دوٚپُن، یہِ حٲج مشرق مغرب واتہِ خانہ کعبس منٛز، أمِس گژھِ اَتہِ وٲتِتھ خبر لگٕنۍ، یہ سارا کچھ جو اللہ نے ہمیں عطا کیا، اس پتھر پہ مانگی گئی دعا کے صدقے کا وسیلہ ہے۔ نعرہ تکبیر۔ اتھ کنہِ پٮ۪ٹھ یُس دعا منٛگنہٕ، اَمے دعا وسیلہٕ چھُ خانہ کعبہٕ۔ سبحان اللہ۔ برٛونٛہہ چھِ نیٚنٛدرٕے شاید۔ سبحان اللہ۔ اَمے دعا وسیلہٕ چھُ۔ ہے جنت بنووُے خدایَن، زمیٖن بنووُے خدایَن، مگر اَمیُک تقاضا، اَمِچ وساطت چھِ سُے دعا یُس ابراہیم صٲبَن کَتہِ موٚنگ؟ اتھ خواز، تۄہہِ چھا توجہ سارنٕے؟ اتھ خواز کنہِ پٮ۪ٹھ یُس حضوٗرن دعا موٚنگ، اتھ، اللہ اکبر، دپان اوے مولانا جامی۔ تُہۍ چھِوا حضوٗرن ہٕنٛدۍ عاشق؟ انشاءاللہ۔ بڑِ ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ مولانا جامی فرماوان، دوٚپُن، وصلی اللہ علی نور کز او شد روح پیدا۔ ترجمہ سۭتۍ، دوٚپُن، وصلی اللہ علی نور کز او شد نور پیدا۔ دوٚپُن، تمام درود و سلام تتھ نوٗرس۔ ہے، وَن سا بھائی، تتھ نوٗرس۔ ییٚمہِ نوٗرٕ پٮ۪ٹھ سٲری نوٗر پٲدٕ گٔے۔ سبحان اللہ۔ اَمہِ پتہٕ فرمووُن، زمین از او بہ او ساکن فلک در عشق او شیدا۔ بڑٕ اہم کتھ چھےٚ۔ دوٚپُن، زٔمیٖن چھےٚ اِہِنٛدِ لولہٕ أکِس جایہِ قرار کٔرِتھ۔ سبحان اللہ۔ نبی سٕنٛدِ لولہٕ چھےٚ زٔمیٖن أکِس جایہِ قرار۔ فلک در عشق او شیدا۔ یُس ژےٚ یہِ فلک نظرِ گژھان چھُ پکنس منٛز، موٗمٮ۪نٹس منٛز، دوٚپُن، یہِ نہ چھُ یِتھَے کٔنۍ، یہِ چھُ نبی سٕنٛدِس عشقس منٛز دیوانہٕ۔ سبحان اللہ۔ بڑِ وَنان کٔرِتھ یا رسول۔ یا رسول اللہ۔ اوے ووٚن میانہِ حامی صٲبن، دوٚپُن، بہٕ چھُس نہ چون اسیرِ غم، تَوَے لم لم مےٚ جانس چھےٚ، تَوَے زخمی جگر ہٮ۪تھ انتظارس یا رسول اللہ۔ اتھ سۭتۍ گژھِ وقت، بہٕ کرٕ مۄختصر یارٕ۔ دپان یِمو دعا کٔمۍ؟ ابراہیم علیہ السلام۔ بڑِ پہمتھ ؤنِو۔ یہِ مےٚ موضوع بیان اوٚنمُت چھُ پریپیئر کٔرِتھ، بہٕ خۄداہس پٮ۪ٹھ قسم ہٲوِتھ وَنان، تَمیُک 5% تہِ کوٚر نہٕ مےٚ بیان، ممبرِ پاکس پٮ۪ٹھ چھُس وَنان۔ مگر ییٚتہِ نہ چھِ أسۍ حد کھٔتۍ تہٕ نہ چھُ کانٛہہ چیٖز، کیٛازِ اَسہِ چھِ علمیت ذِمہٕ دٲری کہِ ییٚتہِ یِم تہِ اَسہِ مُبلِغ دعوت دِتھ چھِ أنۍمٕتۍ، یِم گژھن پَنُن حق ہٮ۪کٕنۍ ییٚتہِ ادا کٔرِتھ۔ بہٕ چھُس یِوٲنی آتھوار تہٕ یور بہٕ روزٕ کُنہِ تہِ ساتہٕ ییٚتہِ مغرب کِس پروگرامَس منٛز تہِ بیان کران۔ مگر 10، 5، 6 مِنٹَن تھٲیِو تُہۍ توجہ مےٚ منٛز۔ تھٲیوا؟ کینٛہہ محبت وا؟ ابراہیم علیہ السلام۔ ہسا بہٕ تھاوٕ کِتاب بنٛد، اگر بہٕ کِتابہِ کُن وٕچھٕ تیٚلہِ یی نہٕ مےٚ سمجھ مےٚ کَتہِ چھُ تُلُن تہٕ مےٚ کَتہِ چھُ ترٛاوُن۔ ؤنِو بڑِ بڑِ سبحان اللہ۔ سبحان اللہ۔ ابراہیم علیہ الصلوۃ والسلام مونٛگ یہِ دعا۔ ہاں، کٔمۍ مونٛگ دعا؟ حضرت ابراہیم۔ عیسیٰ علیہ الصلوۃ والسلام تہِ آو، أمۍ تہِ مونٛگ دعا، مبشرا برسول یأتی من بعدی اسمہ احمد۔ اولین آخرین آتے گئے، لوگوں کو نبی کا پیغام سناتے رہے۔ لوگوں، ہم آپ کی طرف، اللہ کی طرف نبی مبعوث کیے گئے ہیں، لیکن مصدقا لما معکم۔ سا، ژٕ چھُکھ فاروق صٲبس بٲے اَنان سٹیج تُلِتھ، یہِ میٖلادُک جھنڈٕ کیٛازِ کھالُن؟ بینر کیٛازِ لگاوُن؟ اللہ نے مانو۔ اب قرآن سورہ بقرہ کھول کے دیکھو، قرآن نے واضح کہا، عالم اعداد میں کوئی عدد ہی ایسا نہیں جو مصطفیٰ کے درجات کے حوالے سے دلالت کر سکے۔ برونٛہہ کُن کیٛاہ فرموو سورہ نساء منٛز؟ دوٚپُن، من یطع الرسول فقد اطاع اللہ۔ بوزو، واریاہ لُکھ آسان کۄڈرِس منٛز تِم تہِ، یِم ونان آسان، نعوذ باللہ، اَسہِ کیٛاہ نبی سٕنٛز ضروٗرت؟ آسنا واریاہ تِم۔ أسۍ حظ پرو ڈائریکٹ قرآن۔ اب کیا ضرورت ہمیں نعوذ باللہ مصطفیٰ کی؟ He was simply a messenger. He brought the message of Almighty Allah to us. Now we will adopt the message. What we have the essence and need of Holy Prophet Muhammad. لیکن قرآن سورہ نساء ونان، من یطع الرسول۔ سبحان اللہ۔ 30 سپارن منٛز کٔژن؟ دوٚپُن، اکھ آیت تہِ چھَنہٕ سۄ یتھ آیتس منٛز ووٚن، ییٚمۍ خۄدا سٕنٛز اطاعت کٔر، تٔمۍ کٔر نبی سٕنٛز۔ کہیں پہ ایسا نہ فرمایا۔ کیوں؟ دوٚپُن، کانٛہہ نادان گُستاخ ما رٹہِ أتھۍ آیتس، دپہِ، بہٕ ہسا چھُس یتھ آیتس عمل کران۔ دوٚپُن، یہِ ووٚن نہٕ کُنہِ جایہِ۔ یہ فرمایا، من یطع الرسول۔ سبحان اللہ۔ اب جس نے تاجدار لامکاں کی اطاعت کی، ییٚمۍ آمنہ سٕنٛدِس نُنہٕ بوے سٕنٛز اطاعت کٔر، فقد اطاع اللہ، اسی نے اللہ کی اطاعت۔ سبحان اللہ۔ نعرہ۔ کوئی مصطفیٰ کے بغیر دعویٰ کرے کہ میں اللہ کی اطاعت کر سکتا ہوں، قرآن ووٚن، وہ اس کی بھول ہے۔ اگر مجھ تک آپ پہنچنا چاہتے ہو، if you want my pleasure, then you have to achieve and attain the pleasure of beloved Prophet Muhammad. اگر ژٕ میٲنۍ اطاعت چھے، تیٚلہِ کٔمۍ سٕنٛز چھے گۄڈٕ کرٕنۍ؟ نبی رحمت صلی اللہ علیہ وسلم۔ نبی کے بغیر اگر آپ میرے دربار میں پہنچنا چاہتے ہو، آپ کبھی بھی نہیں پہنچ سکتے۔ تُہۍ چھِوا ہُشار؟ برونٛہہ کُن پٔکِو میانیو جوانو، زٕ واقعہ لول تُہُنٛد مدِ نظر تھٲوِتھ کَرس مشورہ سبیل۔ زٕ واقعہ لولہِ نبی حوالے، محبت نبی حوالے، کیازِ تُہۍ چھِو عاشقی۔ ییٚتہِ چھِ زٲنۍ گامٕکۍ، سیلٕکۍ، کنہِ دبٕکۍ، یپٲرۍ ناروارِکۍ، سبحان اللہ، میٖر پورِ رٹسُنٕکۍ عاشقِ رسول۔ ؤلِو میانیو عاشقو، نبی سٕنٛدیو وفادارو، لولہِ نبی بوٗزِو، شانِ نبی بوٗزِو، مقامِ نبی بوٗزِو۔ اللہ اکبر کبیرہ۔ صحیح مشکات شریفس منٛز روایت، سعید بن مسیب رضی اللہ تعالیٰ عنہ فرماوان، بوٗزوا یہِ کِنہٕ نہ؟ مےٚ گوٚو مۄکلیو بیٚیہِ ٹایم، تیٚلہِ وَنہٕ بہٕ کِہیٖنۍ۔ سعید بن مسیب رضی اللہ تعالیٰ عنہ فرماوان، دوٚپُن، ییٚمہِ ساتہٕ یزیدن مدینہ منورس پٮ۪ٹھ حملہٕ کوٚر، کتھ پٮ۪ٹھ؟ امہِ پتہٕ آیہِ مسجد نبویس منٛز ترٛٮ۪ن دۄہن اذان تہٕ نماز بنٛد کرنہٕ۔ زٕ واقعہ حظ وَنہٕ بہٕ۔ بوٗزوا؟ انشاءاللہ۔ بڑِ ؤنِو سبحان اللہ۔ سبحان اللہ۔ مشکات شریفس منٛز روایت، ییٚلہِ یزیدن مدینس پٮ۪ٹھ کیٛاہ حملہٕ کرنو، ترٛٮ۪ن دۄہن گٔے مسجد نبویس منٛز نماز تہٕ اذان موقوف۔ نماز آیہِ نہٕ پرنہٕ کینٛہہ، اذان آیہِ نہٕ ترٛٮ۪ن دۄہن پرنہٕ کینٛہہ۔ سعید بن مسیب تابعی فرماوان، دوٚپُن، مےٚ ہسا لوگ دیوان، بہٕ ہسا چھُپیاوُس عند روضة الرسول، بہٕ چھُپیاوُس نبی سٕنٛدِس روضس نِش۔ سبحان اللہ۔ مےٚ لوگ دیوان، مےٚ لوگ مجنوٗن، مےٚ دوٚپ، بہٕ نیرٕ نہٕ یہِ دروازٕ ترٛٲوِتھ کینٛہہ۔ دوٚپُن، ترٛٮ۪ن دۄہن چھُس أتھۍ جایہِ ترٛٮ۪ن راتن۔ اے سعید بن مسیب، اَسہِ وَنکھ نا ترٛٮ۪ن دۄہن کتہِ گٔے اذان تہٕ نماز کتہِ پٔرِتھ؟ دوٚپُن، قسم چھُم رۄبِ کائنات سُنٛد، ترٛٮ۪ن دۄہن ترٛٮ۪ن رٲژن روٗدُس روضس پٮ۪ٹھ تشریف تھٲوِتھ، پانٛژوٕنٮ۪ن وقتن یِژھ اذان ٲس روضۂ انور منٛز گژھان۔ پانٛژوٕنٮ۪ن وقتن ہٕنٛز اذان ٲس روضۂ انور منٛز گژھان۔ اتنا ہی نہیں، شیخ عبدالحق محدث دہلوی، فضیل بن عباس رضی اللہ تعالیٰ عنہ چھُ سُہ ٲخری صٲحِب، چھُ سُہ ییٚمۍ حضور روضۂ انورس منٛز ترٛٲے۔ روضۂ انورس منٛز ترٛٲے۔ علی حضرت فضل بن عباس رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ییٚلہِ بہٕ أسۍ ہیوٚر کُن ہیٚتِن کھسٕنۍ۔ سبحان اللہ۔ اے بابا، سبحان اللہ۔ سبحان اللہ۔ یہِ چھُ سُہ رازِ رسول۔ نفسی الفدا لقبر انت ساکنہ، فیہ العفا و فیہ الجود والکرم۔ علماء، جمہور علماء موقف۔ دپان خانہ کعبہ کیٛاہ؟ عرشہِ کھۄتہٕ چھِ یِہوٚے جاے افضل۔ سبحان اللہ۔ فضل بن عباس فرماوان، ییٚلہِ أسۍ نٮ۪بر ہیٚتِن نیرٕنۍ، اَسہِ وُچھ حضوٗرن ہٕنٛدِ لبہِ مُبارکن ہیوٚر بۄن گژھان۔ اَسہِ دوٚپ، نبی ما یژھان کینٛہہ نصیحت کرٕنۍ؟ ییٚلہِ مےٚ کَن نزدیٖک نی، اَتہِ وُچھُم حضوٗرن ہٕنٛدِ دہانہِ مُبارکہٕ نیران، رب هب لي أمتي۔ پروردگارا میٲنۍ۔ چونکہ یۄس مےٚ آیت تلاوت کٔر، رب فرماوان، تمام نبیَن اکھ أکِس پٮ۪ٹھ دِژ مےٚ یِمن فضیلت، مگر درجات کٔرِم بُلند جناب محمد رسول اللہ۔ سون نبی، أکِس مِنٹس توجہ، سون نبی شان وول، وۄنۍ ووٚن سون نبی شان وول۔ ژٕ چھُکھ اولینن آخرینن ہُنٛد سردار، مگر یِم تہِ اُمت آز تام آیہِ، دوٚپنس، یُس چون غلام بنیو، سبحان اللہ۔ ییٚمِس چٲنۍ نسبت گٔے، سُہ گوٚو تمام اُمتین افضل۔ ترمذیَس منٛز فرموو، دوٚپُن، جنت چھُ حرام باقین اُمتین توٚت تام، یوٚت تام نہٕ جنتس میون اُمتی دٲخل گژھِ۔ سبحان اللہ۔ یوٚت تام نہٕ نبی سُنٛد اُمتی دٲخل گژھِ۔ اس لیے میانیو جوانو بزرگو، کاروان اسلامی انٹرنیشنل چھُ یِہوٚے پیغام، نجات چھے کُنی وَتھ، رٹ یِہوٚے وَتھ، محمد، بس محمد، بس محمد۔ یہِ پروگرام بناونُک چھُ یِہوٚے مقصد۔ دورِ حاضرس منٛز مسلمان یِم زن بے یار و مددگار ہر جایہِ پسپا، سانہِ ناکٲمی ہُنٛد وجہ چھُ یِہوٚے، اَسہِ ترٛوو دامنِ جناب محمد۔ کاروان اسلامی چھےٚ گرٕ گرٕ، گلی گلی یِہوٚے پیغام ہٮ۪تھ۔ ییٚمہِ پروگرامُک چھُ یِہوٚے مقصد، یِہوٚے مقصد چھُ کہِ أسۍ جُڑو، یۄس اَسہِ نسبت دوٗریمٕژ چھےٚ، خام چھےٚ گٔمٕژ، یہِ کرو پختہٕ در دربارِ جناب محمد رسول اللہ۔ یُس بے نماز اوس، سُہ بنہِ نماز گزار، یُس بد کردار اوس، سُہ بنہِ با کردار، یُس بے حیا ماجہِ بیٚنہِ یِم زن بے حیٲیی بے شرمی ہٕنٛدِس عالمس منٛز، تِم بنن با حیا با شرم۔ کیازِ یُس عاشقِ رسول آسہِ، بڑِ ون، یُس عاشقِ رسول آسہِ، سُے آسہِ تہجد گزار، قرآن خوان، نماز گزار، والدینن ہُنٛد فرما بردار۔ یِہوٚے مِشن ہٮ۪تھ چھُ کاروان اسلامیہ گرٕ گرٕ، گلی گلی واتناوان۔ بیٚیہِ آسہِ کُنہِ ساتہٕ وقت، بہٕ سپدٕ تُہنٛدِس خدمتس اندر حٲضِر۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرُن توفیق۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ بیٚیہِ ما درود شریف پرنس سۭتۍ؟ سٲری بڑِ پہن ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ قد بلغ